أعوذ بالله من الشيطان الرجيم. بسم الله الرحيم. وما أرسلناك إلا رحمة للعالمين. صدق الله مولانا العلي العظيم وبلغنا رسوله النبي الأمين المكين الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه. بڑِ بڑِ پرو سٲری محبت سان، اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. عزیزم، تۄہہِ چھُ معلومٕے کہِ کانفرنس چھِ نسبت جناب محمد رسول اللہ۔ بڑِ بڑِ ییٚمِس یوٗتاہ محبت نبی سُنٛد، سُہ پرِ صلی اللہ علیہ۔ یہِ چھِ سۄ نسبت، اگر تۄہہِ اتھ پٮ۪ٹھ اعتقاد چھُ، اگر تۄہہِ اتھ پٮ۪ٹھ یقین چھُ، اسہِ چھُ وٕنکٮ۪ن پننہِ گنبدِ خضراہس منٛز وٕچھان تِتھے کٲٹھۍ ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ کٲٹھۍ اکھ انسان منٛز ہتھیلی چھُ نظر تراوان۔ یِتھے کٲٹھۍ چھِ یتھ محفلہِ مشاہدٕ کران گنبدِ خضراہس اندر جناب محمد۔ لیکن میون اعتقاد چھُ یِتی، اگر ییٚتہِ تِتھۍ لولہٕ وٲلۍ آسن، تُہۍ تیُتھ لول ہٲیِو، تیُتھ محبت ہٲیِو، یور ان تشریف پانے جناب محمد صلی اللہ علیہ وسلم۔ انشاءاللہ کرِ سانٮ۪ن تمامن عرضین دستخط۔ کیازِ سورُے چھُ ایمانُک مدار، ایمانُک کُن تہٕ ایمانٕچ بُنیاد، سُہ چھُ محبت جناب محمد رسول اللہ۔ ییٚمِس نبی رٲضۍ گوٚو، زٲنۍزیو سُہ گوٚو کامیاب دُنیاہَس اندر تہِ، سُہ گوٚو کامیاب ٲخرتس اندر تہِ۔ تٔمۍ سٕے کرِ انسانس عزتُک تاج دُنیاہَس منٛز تہِ عطا، ٲخرتس منٛز تہِ کرٮ۪س عطا ذاتِ پاکِ حضرت۔ کیازِ ییٚمِس نبی رٲضۍ، تٔمۍ سٕے چھُ رٲضۍ ذاتِ پاکِ حضرت اللہ۔ گنبدِ خضرا بساوو مدِ نظر، گۄناہ تھاوو انشاءاللہ مدِ نظر، کیازِ وۄتھوُن تہِ گۄناہ، بیٚہوُن تہِ گۄناہ۔ اسہِ راتس دۄہس منٛز گۄناہ گٔمٕتۍ، أسۍ چھِ سر تا پا گۄناہو سۭتۍ بٔرِتھ۔ یِم گۄناہ تھاوو مدِ نظر، أسۍ کرو یِم دربارِ نبیَس نِش پیش۔ یو کائناتُک نبی، آز بنہِ سانہِ خٲطرٕ یہِ وسیٖل، سانہِ خٲطرٕ بنہِ سفٲرِش، سانٮ۪ن تمامن یِمن گۄناہن کرنایہِ مغفرت، سانٮ۪ن یِمن تمامن عرضین کرنایہِ دستخط۔ سٲری پرو بیٚیہِ اکہِ لٹہِ محبتن، اللهم صل على وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك۔ بڑِ بڑِ، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ بہندر پیالہٕ ولو اہربکی لال۔ بڑِ بڑِ، بہبر پیالہٕ ولو اہربکی لال۔ تسُن یتھ سالہٕ ولو اہربکی لال۔ سونُے از سالہٕ ولو اہربکی لال۔ بہبر پیالہٕ ولو اہربکی۔ دۄہ درٛاو تِم شام، یِنہٕ حظ مےٚ روزن پان۔ دۄہ درٛاو تِم شام، یِنہٕ حظ مےٚ روزن پان۔ چھُس دیوان نالہٕ ولو اہربکی لال۔ لو چھُس دیوان نالہٕ۔ تاجدار سُنٛدُے آسہِ سالہٕ ولو عرب کی۔ ختم ساتور مشتاق گو نور، کھوٚت مشتاق دوٗرس، کھوٚت ساتور مشتاق گو نور، نوٗرِ ہلال ولو عرب کی لال ولو، نوٗرِ ہلال ولو عرب کی لال ولو، بابر پیالہٕ ولو عرب کی۔ سونُے آسہِ سالہٕ ولو عرب کی۔ مُژرو تھل زلیخا کتہِ یوسف بادشاہ، مُژرو تھل زلیخا کتہِ یوسف زلیخا، وجیتس زالہٕ ولو عرب کی لال ولو، وجیتس زالہٕ ولو عرب کی لال، بڑ بڑ بابر پیالہٕ ولو عرب کی لال ولو، سونُے آسہِ سالہٕ ولو عرب کی۔ دپس پرے سورہ والضحیٰ، یاسین بیٚیہِ طٰہٰ۔ پرے سورہ والضحیٰ، بیٚیہِ یاسین طٰہٰ۔ ماہِ ہلال ولو عرب کی لال ولو، ماہِ ہلال ولو عرب کی لال ولو، بابر پیالہٕ ولو عرب کی لال، سونُے آسہِ سالہٕ ولو عرب کی۔ دپس ناو چھم درِ دریا، واو طوفان کرٛوٗٹھ آو۔ ہتا ناو چھم درِ دریا، واو طوفان کرٛوٗٹھ آو۔ لاگ تم بالہٕ ولو عرب کی لال، اے بڑ بڑ لاگ تم بالہٕ ولو عرب کی۔ پننٮ۪ن عرضین کرنٲیِو دستخط منٛگِو، دپس لاگ تم بالہٕ ولو عرب کی لال۔ دپس تاجدار سانٮ۪ن عرضین دستخط لاگ تم بالہٕ ولو عرب کی لال ولو، بابر پیالہٕ ولو عرب کی لال ولو، سونُے آسہِ۔ بڑ بڑ سونُے آسہِ سالہٕ ولو۔ نہ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ لٲگِوس نیٛاے، مٲلِس لاگان نیٛاے۔ تٔمِس چھےٚ پتہٕ مٲلِس یِوان آر أمِس بغٲر، نہ ییٖتِس کالس نہٕ چیٖز دِیَس، تیٖتِس کالس چھُنہٕ قرار یِوان۔ یِتھے کٲٹھۍ لٲگِو تاجدارس نیٛاے۔ دپُس سونُے آسہِ سالہٕ ولو عرب گیلان ولو سونُے آسان ولو عرب گیلان۔ ارے یہِ چھُے آمُت مُژر سیٖنس پھیورم تژر۔ ارے یہِ چھُے آمُت مُژر سیٖنس پھیورم تژر۔ وۄنۍ کوٚت ژالہٕ ولو عرب گیلان ولو، وۄنۍ کوٚت ژالہٕ ولو عرب گیلان ولو سونُے آسان ولو عرب گیلان ولو سونُے آسان ولو عرب گیلان ولو بابر پیالہٕ ولو عرب گیلان۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين۔ پروردگار، یہِ سون نعت پرُن کر قبول۔ پروردگارا، یِم حٲضِر گٔے، یِہٕنٛز حٲضری دِن کر قبول۔ یُس ییٚمہِ حاجتہٕ خٲطرٕ پروردگارا ییٚتٮ۪ن آو، ییٚتٮ۪ن بیوٗٹھ، کٔرِو تِہنٛدٮ۪ن عرضین دستخط۔ کٔرِو تِہنٛدۍ حاجت کر روا، کٔرِو تِہنٛدۍ مقاصد روا، کٔرِو سانٮ۪ن عرضین دستخط، سٲنۍ حاجت کر روا۔ پروردگارا، بوٚڑ حاجت چھِ سانٮ۪ن گۄنہن مغفرت۔ کٔرِو لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ خطا کر معاف، سانٮ۪ن لغزشن معٲفی، سانٮ۪ن غلطین معٲفی۔ پروردگارا، بالخصوص یُس ییٚتہِ سابقہ امام و خطیب تہٕ وقتی طور چھُ تۄہہِ وٕنکٮ۪ن کُس تام بدل خطیب امام صٲب، تہٕ یُس ییٚتہِ آلریڈی خطیب چھُ، قبلہ محترم حضرت علامہ مولانا محمد لطیف قادری صاحب مدظلہ النورانی، پروردگارا تٔمِس بخش شفا۔ کریمہ شفائے کاملہ کرُس عطا، شفائے عاجلہ کرُس عطا، کریمہ صحت تندرستی کرُس عطا، أنٛدرِمٮ۪ن دادٮ۪ن کرُس نبیا أنٛدری شفا، نیٚبرِمٮ۪ن دادٮ۪ن کرُس نیٚبری شفا۔ پروردگارا صحت تندرستی کرُس عطا۔ پروردگارا پننہِ شفا خانہٕ منٛز اوسُس شفا۔ پروردگارا پننہِ شفا خانہٕ منٛز اوسُس شفا۔ پروردگارا بیٚیہِ اَنُن یور بصحت و سلامت سان۔ کریمہ بیٚیہِ اَنُن یور بصحت و سلامت سان۔ کریم خدا کرُس پنُن رٲچھ رفاقت۔ پروردگارا بالخصوص چھِ بیٚیہِ اکھ زٕ بیمار، یِمو منٛز محترم محمد اکبر گنایی صٲب، یِم کمرٕنۍ پٲٹھۍ چھِ روزان ماسٹر، اور بیٚیہِ چھُ بیٛاکھ محمد اکبر، یِمن تہِ ناو، یِم تہِ گنایی صٲب، یِم تہِ روزان دربگامہِ۔ اور خاصتاً چھِ واریاہ یِم تہِ بیمار، یِمو فون کوٚر یا یِم مےٚ زیرِ نظر یا یِم یتھ محلس اندر حٲضرو منٛز چھِ، پروردگارا ہسپتالن اندر چھِ بیمار، کریمہ بخشُکھ ییٚمہِ محفلہِ ہٕنٛدۍ پاک شفا، شفائے کاملہ کرُکھ عطا، بوساطتِ حضرت محمد عربی۔ کریمہ أنٛدرِمٮ۪ن دادٮ۪ن بخش أنٛدری شفا، نیٚبرِمٮ۪ن دادٮ۪ن بخش نیٚبری شفا۔ پروردگارا یِم لا علاج بیمار تِمن بخش شفا، کریمہ تِمن بخش شفا۔ کریم خدا یِم وتن منٛز بیمار تِمن شفا، یِم گرن اندر بیمار تِمن شفا۔ کریمہ یِم یتھ گرس آباد کرن، کریمہ تِہنٛدۍ خانہٕ کر آباد، رۄبا تِہُنٛد گرٕ بار کر آباد، تِہُنٛد اہل و عیال آباد، تِہُنٛد اہل و عیال سلامت۔ کریم خدا یہِ جماعت سلامت، یہِ گام تھاوُن سلامت، یہِ بستی سلامت، سٲنۍ یار دوست سلامت، تمام رفقا احباب سلامت۔ کریمہ ییٚمۍ محفلہِ خٲطرٕ تگدو کٔر، درہمے، سخنے، قدمے معاونت کٔرٕن، ییٚمہِ تہِ رنٛگہِ پروردگارا مشورٕ دیُتُن، کریم خدایا تِم تھٲوُکھ سلامت، ییٚمِچ انتظامیہ سلامت، صوت الاولی یِم کارکُنا سلامت، پروردگارا ییٚمِچ اوقاف سلامت، پروردگارا ییٚمِکۍ امام صٲب سلامت، ییٚمِکۍ ذمہٕ دار سلامت، مقتدی سلامت، تمام مسلمان سلامت۔ پروردگارا سانٮ۪ن ارواحن مغفرت، ییٚلہِ کِلنہِ زِبا ایمان، پتہٕ لاکن وجہ خلت ایمان۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ عزیزم، اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب کائناتن اسہِ توفیق رفیق کوٚر عطا، اسہِ دِژٕن محفل رحمت للعالمین، یہِ مجلس منعقد کرنُک توفیق۔ اللہ تعالیٰ ہس کُن کرو دعا، امہِ کہِ چھِ أسۍ صرف محتاج، رۄبا یہِ کٔرزِ پننِس دربارس منٛز قبول۔ کریم خدایا، یِہوٚے نبی اونُے وسیلہٕ، أہنٛزٕے عمل أنی وسیلہٕ۔ کائنات کہِ پروردگارا، اُہُنٛدُے تقویٰ اونُے وسیلہٕ، اُہُنٛدُے جدوجہد اونُے وسیلہٕ۔ پروردگارا، کرتن سون داؤدی صٲب رہا۔ کریمہ، کرتن سون داؤدی صٲب رہا۔ یِمن مجلسن ہٕنٛز ٲسٕے سۄ رونقی، یِمن ہٕنٛز ٲسٕے سۄ مجلسن ہٕنٛز زیٖنت۔ پروردگارا، واریاہ طویل عرصہٕ ہٮ۪تھ گوٚو تِمن جیلس اندر۔ کِتھ کٲٹھۍ آسن وقت بِتاوان، کیٛاہ آسن کران، کیٛاہ نہٕ آسن کران۔ پروردگار العالمین کرُس تتہِ رٲچھ رفاقت۔ پروردگارا، انُن یتھ پننِس عیالس منٛز سلامت سان، انُن بیٚیہِ یتھ اعتقاد کِس یتھ بہارس منٛز سلامت سان۔ پروردگار العالمین پننِس عیالس منٛز انُن سلامت سان۔ کریم خدایا، تٔمِس کر رٲچھ رفاقت۔ یِم باقی تٔمِس سۭتۍ دیٖگر علماء بن، کریمہ تِم تہِ کرُکھ آزاد، کریمہ تِم تہِ کرُکھ رہا۔ پروردگار تِم تہِ کرُکھ رہا۔ کریمہ یہِ جماعت تہِ تھاوُن سلامت، اَسہِ تہِ تھاو سلامت برحمتک یا ارحم الراحمین۔ عزیزم، حمد و ثنا پتہٕ ٲسِن لاتعداد درود و سلام بر ذات حضرت محمد عربی صلی اللہ علیہ وسلم۔ چونکہ مےٚ چھُ تُہنٛدِس خدمتس منٛز وِزِ وِزِ یُن، کیٛازِ علماء کرامن ہٕنٛز بھیٖڑ چھِ ییٚتٮ۪ن۔ انشاءاللہ أسۍ دِمو یِمنٕے موقعہٕ، ییٚمہِ ساتہٕ بہٕ یِم غٲر حٲضِر لبکھ، تَمہِ ساتہٕ دِمہٕ بہٕ تُہنٛدِس خدمتس منٛز نعت شریفی کینٛہہ کلام، انشاءاللہ تھاوٕ بہٕ تُہنٛدِس خدمتس منٛز ضروٗر۔ زیادٕ وقت تہِ چھُنہٕ کینٛہہ، کیٛازِ اَسہِ چھُ اوٚڑ گٲنٛٹہٕ وُنہِ، اَسہِ چھِ وُنہِ زٕ مولانا، یِمن منٛز أسۍ خاصتاً چھِ وطن المقام حضرت مولانا حسن رضا قادری صٲب، یِم اَسہِ یورٕ تحصیلس نگران تہِ چھِ، اور بیٚیہِ چھُ محترم مولانا آصف رضا قادری صٲب، بیٚیہِ چھُ مولانا عاقب رضا قادری صٲب، یِم تہِ چھِ تشریف فرما، انشاءاللہ یِم تہِ آسن پکان، یِم تہِ چھِ اور یِمن تہِ چھُ موقعہٕ دیُن۔ دیٖگر یِم تہِ مایہ ناز علماء کرام، یِم تُہۍ زٲنِو، خاصتاً یِمو منٛز حضرت مولانا بلال احمد کمار صاحب، حضرت مولانا محمد اسحاق ڈار نظامی صاحب، حضرت مولانا فردوس رضا قادری صاحب، انشاءاللہ یِم آسن نمازِ ظہر پتہٕ اَسہِ فی الفور یِہُنٛدُے تبلیغ انشاءاللہ تۄہہِ بوزُن۔